بہٕ ترٛاوَے کانٛگٕر، بکواس چھُکھ کران۔ ہے، لڑٲے نہٕ چھُکھ وَنان۔ لڑٲے نہٕ کینٛہہ۔ یہِ گوٚو أمِس تعزیٖر۔ لڑٲے نہٕ کینٛہہ۔ أزیُک تام رٔچھُم۔ ہے، رٔچھتَ سا وَلہٕ۔ موٚزوٗر چھِنہٕ وُنہِ تہِ کامہِ پٮ۪ٹھ آمٕتۍ۔ 9 تہِ بجے، خبر پتہٕ کر یِن یِم۔ بہٕ کرٕ أمِس فون، خبر کوٚت آسن وٲتمٕتۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ السلام علیکم۔ ژیر کیٛازِ گوٚو؟ وعلیکم السلام۔ تھوڑا حظ گوٚو لیٹٕے ٹایم حظ۔ نہ، سُلے گژھِ نا یُن۔ نہ، کٲم، وٕنکٮ۪س چھِ اَتھ چاڑ۔ ژٕ آسان۔ گاڑِ حظ گٔے ٹٲرَس پنچر۔ اچھا، تُہۍ کٔرِو کٲم، ہاں؟ کیٛاہ چھُ؟ تُہۍ ژھٕنِو گۄڈٕ یَتھ، یہِ بنٛڈ ٹُکرٕ چھُ یَتھ دیُن، گۄڈٕ مۄکلٲیِو تُہۍ یِہوٚے۔ کیٛاہ کٔرِو؟ اہن حظ۔ آ، گۄڈٕ ژھٕنِو تُہۍ یِہوٚے مۄکلٲیِو، یُس ہُتہِ چھِ اَسہِ کٲم اَڈلِچ، تَتھ وٕچھو بیٚیہِ ساتہٕ۔ گۄڈٕ مےٚ بُلٲے مےٚ تُہۍ، تَوَے اوسُس بہٕ کَران فون، گۄڈٕ ژھٕنِو تُہۍ یہِ، یَتھ چھِ اَسہِ ایمرجنسی۔ ژٕ اوسُکھ حظ اَمی کامہِ ہُنٛد وَنان، اَتھ چھِ چار؟ آ، یَتھ چھِ چار۔ تہٕ کٔرِو تُہۍ بسم اللہ، تہٕ تُہۍ چھِو بٲیی ترٛےٚ تہٕ اہن حظ، آ۔ کٲم کران ٹھیٖک پٲٹھۍ تہٕ کٔرِو تُہۍ، تَوَے کَران۔ ہے نا، وَلہ مےٚ کیٛاہ چھُ؟ ہتا مےٚ کیٛاہ چھُ؟ ہے وَلہ بہٕ تُلہٕ پانَے۔ روز بھاے، روز بھاے، روز سایڈَس، روز۔ وَلہ توتہِ کَرَے بہٕ لۄکٕٹ لۄکٕٹ کٲم یوکُن۔ ہے نا، ژٕ مہ کر کِہیٖنۍ۔ یِم چھا بٲے بارٕنۍ ترٛےٚ ییٚتہِ کران کٲم یِکوَٹَے، اَکٕے کٲم یَتھ یِمَن ترٛٮ۪ن۔ بہتر چھِ کانٛہہ سکیٖم سونٛچہِ یِمَن کَرنہِ چھَلہٕ۔ یِتھ چھُنہٕ میون ناو فِتَندوٗز کینٛہہ۔ یِہٕنٛز وراثت تہِ کھٮ۪مہٕ بہٕ اِنشاءاللہ۔ اگر شیطان یی نا مےٚ وَتہِ بُتھِ، سُہ چھُ روزان سایڈَس، یہِ نفر آے یَپٲرۍ، مےٚ چھُ ترٛاوان جاے۔ پُشراو خۄدا۔ یَپور پَہَن یو۔ ہو یار میٛانہِ، تُہۍ چھِوا ٹھیٖکھٕے؟ اَصٕل پٲٹھۍ چھِوا؟ صحت چھُوا ٹھیٖک؟ چھُکھ ٹھیٖک پٲٹھی؟ ہے، تُہۍ ؤنۍ تو مےٚ، تُہۍ کر آمٕتۍ یور؟ أسۍ حظ آے أزی۔ اچھا، اچھا، کٔرِو کٲم، کٔرِو کٲم، ہاں۔ اہن حظ، چلو۔ بیٚہہ حظ، بیٚہہ حظ۔ تُہۍ چھِو بَڑٕ محنتی نفر۔ بیٚہہ حظ، بیٚہہ حظ، وۄتھ۔ تُہۍ چھِوا بٲے بارنٕے زٕ ترٛےٚ؟ آ، أسۍ چھِ۔ بیٛاکھ سوز اَسہِ بَتہٕ اَننہِ۔ اچھا، اچھا، اچھا۔ اہن حظ، آ۔ نہ، مےٚ گوٚو ژیر، بہٕ نیرٕ۔ بیٚہہ حظ۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھ ٹھیٖک پٲٹھی؟ اَصٕل پٲٹھۍ، صحت بدن ٹھیٖک؟ شُکُر خۄدایَس کُن۔ ہے یارٕ، مےٚ چھِ زنٛگہِ دود، وَلہٕ أسۍ کَرو بِہِتھ یوکُن کَتھ، وَلہٕ۔ وَن اَتھ، ژٕ کیٛاہ اوسُکھ مےٚ وَنان کیٛاہ تھوٚمُت؟ بایا، کَتھ وَنَے بہٕ ژےٚ، مگر یا گژھِ نہٕ یہِ پانہٕ چانہِ ٲس ما نیرٕنۍ۔ کیٛاہ کَتھ آسہِ؟ نَتہٕ گٔے میون وَنُن ضایع۔ اَدٕ وَن سا، کیٛاہ چھِ تِژھ کَتھ؟ بہٕ کیٛاہ وَنَے بہٕ ژےٚ، مگر مہربٲنی کٔرِتھ کٔرۍزِ نہٕ میٛٲنۍ کَتھ ژٕ راز۔ ہے، بہٕ سا وَن، وَن سا ژٕ کیٛاہ چھِ؟ یُس سُہ بوٚڑ ہیوٗ بوے چھُے نا، سُہ سَمکھیٛاو مےٚ اوترٕ، مگر سُہ چھُ ژےٚ خلاف ناراضٕے زبردست۔ کیٛازِ؟ یِتھ کٔنٮ۪تھ چھُ سُہ پیٚٹھۍ پھَش تہِ زبردست کران۔ سُہ تٔمۍ کیٛاہ سا ووٚن مےٚ اوترٕ، دوٚپُن، ہے، أمِس کوٚر خانٛدر کیٛاہ تام خۄش کیٛاہ، أمۍ سٕنٛز خانٛداری چھَنہٕ کِہیٖنۍ، یہِ چھُنہٕ پانہٕ کِہیٖنۍ زینان، یہِ چھُنہٕ گَرَس اَنان کِہیٖنۍ، سٲلِم لوڈ چھُ مے پٮ۪ٹھ۔ وۄنۍ ہسا ژَلہٕ ہا بہٕ، نیرٕ ہا الگٕے تہٕ وۄنۍ چھُنہٕ مےٚ یَپٲرۍ موقعہٕ تہِ کِہیٖنۍ۔ ہے، ژٕ کیٛاہ سا وَنان مےٚ؟ بہٕ حظ چھُس تٔمِس یوٗت کران، ژٕ وٕچھ، مطلب، مٲلۍ سُنٛد یوٗتاہ درجہٕ چھُس بہٕ تَس دِوان، مطلب، کُنہِ کامہِ نہٕ دِوان اَتھٕ لاگنہِ، پَنُن پان ترٛوو مےٚ ژٔٹِتھ تہٕ سُہ، مےٚ چھُنہٕ باسان سُہ کَرِ یِژھ ہے، کَتھ۔ مےٚ اوس بایا وَنُن، مےٚ ؤنۍ مےٚ یہِ کَتھ، مےٚ پِلنٲومَے ژٕ کَتھ۔ پَتہٕ چھے ژےٚ پانَس تام ژےٚ کیٛاہ۔ یار مےٚ نا، ٹھیٖک چھُکھا، اَصٕل پٲٹھۍ؟ صحت چھا ٹھیٖک؟ یہِ کُن وٕچھ، اوہو، ژےٚ چھے بَستہٕ ژوٚٹمُت، وَلہٕ یوکُنَتھ پَکھ۔ بوزُو کَتھا وَنان۔ ژےٚ چھی یِم گَرِکۍ بَستہٕ ژَٹان۔ کیٛاہ چھی ژَٹان؟ تھاونَے نہٕ لاسٹَس کِہیٖنۍ۔ یہِ نا بہٕ کَتھ پِلناو یا بہٕ کِنہٕ کِہیٖنۍ؟ ہے، پِلناو ژٕ گۄڈٕ۔ ہے، ژٕ کیٛاہ بہٕ وَنَکھ پَتہٕ بٲیِس پَتہٕ؟ ہے، نا۔ پَتہٕ کَرناوَکھ مےٚ تٔمِس سۭتۍ لَڑٲے۔ وٕچھ مَسلہٕ کیٛاہ چھُ؟ ییٚلہِ سَمکھے مےٚ چٲنۍ بٲے زٕ، دوٚپُکھ، یہِ چھُ اَسہِ پٮ۪ٹھٕے۔ یہِ چھُنہٕ مطلب، یہِ لَگہِ نہٕ پانٛژھ دوٚمبرِ۔ نہ چھُ کانٛہہ کارا کران، نہ کینٛہہ۔ مےٚ دوٚپمَس، اَدٕ تیٚلہِ بِچارٕ تۄہہِ سۭتۍ۔ دوٚپُن، أمِس چھےٚ بہٕ گرِ یہِ باٹھ واٹھ سوٚمبراوناوان، باقٕے چھُنہٕ یہِ کُنہِ۔ نہ رۄپیہِ 10 نہ کانٛہہ۔ ژٕ کر آزٕے سبیٖل۔ دَپُن، مےٚ ترٛٲیِو حِصہٕ۔ ہے، ژٕ کیٛاہ وَنان؟ نہ، بہٕ ہسا، بہٕ کیٛاہ چھُسے وَنان؟ اگر ژٕ حِصہٕ ہٮ۪کھ نا، بہٕ دِمَے ژےٚ تَمہِ پَتہٕ پونٛسہٕ۔ اللہ اللہ خٲر صلاح۔ پَتہٕ اگر بیٚیہِ کُنہِ جایہِ پیوٗنٛتاہ بَناوَکھ نا پانَس خٲطرٕ، ٹٮ۪نشَن روٚستُے، ہا؟ دِ ژٕ مےٚ آز گرٕ گژھِ مےٚ کَلہٕ گژھن وۄتھٕنۍ۔ آ، نیر۔ یِم ہسا یِوان اَتھ ژٕ کیٛاہ کران یَتھ اَنٛدَس کُن آز کُنسٕے زٔنِس بِہِتھ؟ خٲرٕے اوسا؟ یہِ اوسُس سونٛچان، أسۍ دِمو مکانَس بیڑا ویڑا یِمَن بٲے، أسۍ ژھٕنو بٲے بارٕنۍ مکان اَکھ بَناوو اَصٕل پَہنَتھ بوٚڑ پَہنَتھ۔ ژےٚ چھے نیت زبردست اَصٕل، مگر ژےٚ چھی بٲے خراب، ژےٚ چھی نہٕ پَتہ۔ اچھا۔ وۄنۍ اگر بہٕ کَتھ وَنَے نا، ژٕ گژھکھ نہٕ تِمَن وَنُن۔ اچھا۔ تیٚلہِ گٔیے میٛٲنۍ کَتھ تہِ ویلیوٗ تھاوُن۔ تِم چھِ بٲے بارٕنۍ زٕ، تِم وٕچھ مےٚ یَکھ جایہِ، تِم سَمکھے مےٚ دُشوَے ٲسۍ یِکوَٹَے۔ تِم ٲسۍ وَنان، دوٚپُکھ، أسۍ یُس بوٚڑ ہیوٗ بوے چھُ، أمِس کَرو أسۍ کٲم، حضرت بنٛدو، أسۍ ہٮ۪مو أمِس حِصہٕ، تہٕ یہِ ہسا کَرون کٲم، أمِس نِش نیرو أسۍ الگ۔ أمۍ ہسا کھےٚ اَسہِ وُمرِ مُسلہٕ، أمۍ نہ سا ہوو نہٕ اَسہِ یہِ کِہیٖنۍ۔ مےٚ دوٚپمَس، ہے، ژٕ زیُٹھ بوے چھُو تۄہہِ، ٲخٕر تٔمِس سۭتۍ پَزیو نہٕ۔ یِتھ پٲٹھۍ سا ٲسۍ أسۍ کار کران یِکوَٹَے، کامہِ ٲسۍ أسۍ آسان یِکوَٹَے ترٛٮ۪شوَے بٲے بارٕنۍ۔ مےٚ ٲسۍ نہٕ دِوان کٲم کرنہٕ کینٛہہ، وَنان ٲسۍ تِم ٲسۍ مےٚ عزت کران اَصٕل پٲٹھۍ۔ سُہ چھِ ژےٚ تِم برٛم دِوان۔ اچھا۔ تِم چھِ کیٛازِ، تِم چھِ کٲشِر پٲٹھۍ یَژھان، کٲشِر پٲٹھۍ تِم چھِ وَنان، أسۍ ژھٕنو پَنُن حِصہٕ کٕنِتھ۔ مےٚ باسان، اگر ژےٚ چلی نا، ژٕ اگر تِہنٛدِ کھۄتہٕ چالاک نیرکھ، گۄڈٕ سوٗزٕ پَننُے حِصہٕ کٕنِتھ۔ مۄکلاو ٹٮ۪نشَنٕے۔ تِم پیٚیہِ پٮ۪ن تٔتی۔ آے گٔے کَتھ۔ تِم کیٛاہ سا چھِ تیٚلہِ مےٚ چاہان بُربٲدی؟ کینٛہہ نہ زنٛگہٕ کَڑنہِ۔ ژٕ کَر کٲم۔ بوز، اگر میون بوزَکھ، ژٕ کَرَکھ ژھوٚٹ یِمَن بٲے بارنٮ۪ن دُشمٔنی۔ دَپَکھ، وَلہٕ کَرو زٔمیٖنَس حِصہٕ۔ مےٚ اوس نہٕ باسان یِم کَرَن یہِ۔ اَدٕ ژےٚ کیٛاہ، ژےٚ لٲجے مٔدٕر مَس، یوٚتام پٔتۍ کِنۍ داو واتنوہے۔ وۄنۍ کَر ژٕ کٲم۔ اچھا۔ بھاے میٛانہِ، ژٕ سوٗز زٔمیٖنَس، دَپَکھ، وَلہٕ حِصہٕ کَرو۔ اگر پَنُن حِصہٕ کٕنَکھ نا، بٕے دِمَے پونٛسہٕ، بیٚیہِ کُنہِ جایہِ ہٮ۪کھ یِمَن بٲے بارنٮ۪ن نِش ژَلان۔ اچھا۔ ٹٮ۪نشَنٕے چھُنہٕ۔ گوٚو، یِم چھِ مےٚ پَتہٕ یوٗت کَران۔ ہے، ژےٚ چھے نہٕ پَتہٕ، ژےٚ لٲجے یِمَے تھٲنۍ۔ کینٛہہ پَرواے چھُنہٕ، وٕچھو کیٛاہ بَنے مےٚ اوکُن۔ تہٕ تیٚلہِ سَمکھی مےٚ دۄیہِ ژورِ دۄہہِ، ہاں، وٕچھو تُہۍ کیٛاہ کٔرِو تہٕ تیٚلہِ کَرو پَتہٕ کَتھ۔ چلو، کینٛہہ پَرواے چھُنہٕ، أسۍ سَمکھو۔ خۄدایَن چارَے کوٚر، یُس کَتھ أمِس پِلنٲو نا، اَمہِ سۭتۍ پاوَکھ یِم ترٛٮ۪شوَے بٲے بارٕنۍ، بیٚیہِ کھٮ۪مَکھ وَراسا ترٛٮ۪شوٕنی۔ صرف گژھِ رۄب سُنٛد چاہُن۔ ٹھیکدر صٲب، تُہۍ حظ أنۍوٕ مےٚ ییٚمہِ موٗجوٗب یوت حظ بُلٲیِتھ۔ یِمن، اَسہِ حظ چھُ زٔمیٖن۔ یِم چھِ وَنان، أسۍ ژھٕنو پَنُن زٔمیٖن حظ کٕنِتھ۔ اچھا، یِہُنٛد حِصہٕ۔ اہن حظ، آ، بہٕ چھُس وۄنۍ سونٛچان، بٕے ہٮ۪مہٕ یِمن نِش۔ ٹھیٖک، ٹھیٖک۔ اہن حظ، آ۔ اَدٕ ٹھیٖک حظ چھُ، تُہۍ چھِوا تیار أمِس زٔمیٖن پَنُن حِصہٕ دِنہٕ خٲطرٕ؟ بہٕ چھُس أمِس تیار، ییٚمہِ سۭتۍ چھَنہٕ مےٚ پَے یہِ کٕنیا نہٕ کٕنیا۔ بہٕ تہِ حظ، بہٕ تہِ چھُس تیار۔ بہٕ چھُس تیار، وٕچھ حظ، یہِ آسہِ۔ قۭمتھا پٲمتھا آسیو تۄہہِ کٔرمٕژ پانہٕ ؤنۍ طے؟ اہن حظ، 1 کَرور حظ ووٚن مےٚ یِمن، اکھ رٮ۪تھ حظ، اَکہِ ریٚتۍ دِمَکھ بہٕ یِمن حظ پونٛسہٕ۔ اَکہِ ریٚتۍ؟ اہن حظ، آ، تقریٖباً۔ تُہۍ کیٛاہ سا وَنان، دَپان بوز حظ ٹھیکدر صٲب، اَسہِ چھُ أمِس سۭتۍ، مطلب، اَسہِ روٗد نہٕ أمِس پٮ۪ٹھ وۄنۍ کانٛہہ بھروسہ۔ أمِس بٲیِس پٮ۪ٹھ روٗد نہٕ اَسہِ کانٛہہ بھروسہ۔ أسۍ چھِ ژےٚ مان ژٕ یہِ زٔمیٖن دِوان۔ اچھا۔ أمِس نہٕ، أسۍ چھِ دِوان یہِ زٔمیٖن ژےٚ۔ یہِ چھِ وَنان رٮ۪تھ، سون گوٚو 1.5 رٮ۪تھ۔ کوتاہ گوٚو؟ 1.5 رٮ۪تھ۔ اگر اَسہِ 1.5 رٮ۪تَس اَندَر اَندَر پونٛسہٕ ٲسِس، ٹھیٖک۔ کیٛازِ اَسہِ چھُ بیٚیِس جایہِ تہِ بَسَر کَرُن، اَسہِ چھُ بیٚیِس جایہِ ہیوٚن۔ نہ، ضروٗری۔ مےٚ چھُ ہیوٚن بیٚیِس جایہِ تہِ زٔمیٖن۔ اگر اَسہِ 1.5 رٮ۪تَس اَندَر اَندَر ٲسِس پونٛسہٕ، گوٚو ٹھیٖک۔ ٲسِس نَے، بہٕ ترٛاوٕ أمۍ سٕنٛدِس ہَنَس حِصَس تہِ کھرٛوٚپھ۔ ژٕ کیٛاہ سا وَنان اَتھ بارَس منٛز؟ ہے، مےٚ حظ ووٚن بہٕ ہٮ۪مَکھ، بہٕ دِمَکھ پونٛسہٕ حظ، مگر اَکھ رٮ۪تھ لَگہِ مےٚ تقریٖباً۔ وَلہٕ سا، ییٚمِس ہٮ۪مو سٹام لیکھِتھ۔ أمِس ییٚلہِ أسۍ تہِ دِمو لیکھِتھ، کاکد دِمَس نہٕ بہٕ تیٖتِس۔ نہ، کاکد کَتہِ ہٮ۪کھ؟ کاکد دِمَس نہٕ بہٕ تیٖتِس۔ حظ پونٛسہٕ دِ۔ ییٚمِس ہٮ۪مہٕ بہٕ سٹام لیکھِتھ، اگر أمۍ اَتھ ٹایمَس پونٛسہٕ دِتۍ تہٕ گوٚو ٹھیٖک، اگر نہٕ تہٕ پَتہٕ؟ پَتہٕ گوٚو أمۍ سُنٛد، بہٕ نِمَس أمۍ سُنٛد زٔمیٖن۔ بہٕ تہِ حظ ژٕ چھُکھ تیار اَتھ؟ ہے، اہن سا۔ تہٕ پٔکِو تیٚلہِ اَتھ بَناو، وَلہٕ بہٕ تھاوٕ گَرے اَتھ سٹام بَنٲوِتھ، چھُنہ ٹھیٖک؟ چلو، کینٛہہ نہ حظ چھُنہٕ، اَتھ بَناوو سٹام اَصٕل پٲٹھۍ۔ وۄنۍ روٗدوٕ تۄہہِ لفظ یہِ کٔرِتھ یَتَتھ، ٹھیٖک چھا؟ آ، آ۔ مگر یہِ تھٲیزِ یاد، بہٕ چھُسے زٔمیٖن دِوان زَن ژےٚ۔ ہے، پَتہٕ بہٕ دِمو نہٕ پنٛنِس سانَس منٛز اَژنَے، بدبختو۔ مےٚ کیٛاہ چھُ کَرُن چٲنِس؟ کینٛہہ دِمو نہٕ اَژنَے۔ ژھٕٹرٲیِو سا وۄنۍ۔ ہے، وۄنۍ ژھٕٹرٲیِو سا اَتھ۔ وۄنۍ ہیوٚت مےٚ سُہ۔ اَتھ ژھٕٹرٲیِو تُہۍ، ییٚمۍ ہیوٚتمُت زٔمیٖن، أمۍ تھوٚو 1.5 رٮ۪تھ پونٛسَن، ٹھیٖک چھا؟ ٹھیٖک حظ۔ 1.5 رٮ۪تھ آسَن سُہ، پَتہٕ وٕچھو تۄہہِ کیٛاہ کٔرِو۔ چلو ٹھیٖک حظ، بہٕ چھُسے مگر زٔمیٖن دِوان، بہٕ چھُسے وٕنکٮ۪س تہِ وَنان بار بار، زٔمیٖن چھُسے بہٕ دِوان ژےٚ زَن۔ ٹھیٖک چھُ تہٕ۔ اَہَن حظ۔ وٕچھ حظ ٹھیکدر صٲب، أکیٛاہ یہِ زٔمیٖن ہن گژھِ سٲلِم سون۔ اچھا۔ أکیٛاہ یہِ زٔمیٖن۔ ٹھیٖک۔ یِہوٚے چھُوا أمِس بٲیِس؟ یِہوٚے، آ۔ أزۍ اوسا ٹایم؟ آز گٔے 2 رٮ۪تھ۔ اچھا۔ کوٗتاہ گوٚو؟ 2 رٮ۪تھ۔ 2 رٮ۪تھ، ییٚتہِ چھِ گژھان اِنسان پَتہٕ لڑایہِ پٮ۪ٹھ مجبوٗر۔ اچھا۔ ژےٚ نِش کوتاہ چھُ روٗدمُت اَسہِ؟ کیٛاہ وَنان کوتاہ ٹایم؟ 1.5 رٮ۪تھ تھایان لفظ۔ أمۍ وَنیٛا رٮ۪تھ، مےٚ وَنیٛامَس 1.5 رٮ۪تھ۔ وَنیٛامَس سا کِنہٕ کِہیٖنۍ؟ سٹامَے بَنٲیِتھ چھُس۔ چھا بَنٲیِتھ؟ آز گٔے 2 رٮ۪تھ۔ اچھا، گٔے کِنہٕ کِہیٖنۍ؟ پونٛسہٕ نہٕ کِہیٖنۍ؟ کِہیٖنۍ چھِنہٕ نِمٕژ رۄپَے۔ بہٕ کَرٕ ژٕ پانہٕ فون، اچھا۔ ژٕ کَرَس فون، ژٕ بُلاوُن ییٚتہِ، یوٚتنَس یہِ أمِس وَن ژٕ۔ وَلہٕ سا، بہٕ ہسا کَرٕ۔ ژےٚ کوٚرُتھ پونٛسَن ہُنٛد؟ ہے، مےٚ نہ حظ گوٚو نہٕ پٕلانے کانٛہہ وٕنہِ۔ اَدٕ پٕلان چھُنہ وٕنہِ گژھان، یِمَن ہے کَر اوسُے ٹایم تھوٚمُت؟ اَتھ ہے کٔژ دۄہ گٔے وۄنۍ علاوٕ؟ وۄنۍ کیٛاہ حظ چھُ یِمَن کَرُن؟ ٹھیکدر صٲب، بہٕ نہ حظ مانَس نہٕ، مےٚ مۄکلٲے نہٕ آز ییٚتی پونٛسہٕ۔ ہے، بہٕ چھُسا بسان نایہِ؟ ہے، کیٛاہ نایہِ؟ بہٕ تھاوَے کانٛگٕر، بکواس چھُکھ کران۔ ہے، لڑٲے نہٕ چھُکھ وَنان۔ لڑٲے نہٕ کینٛہہ۔ یہِ گوٚو أمِس تعزیٖر۔ لڑٲے نہٕ کینٛہہ۔ أزیُک تام رٔچھُم۔ ہے، رٔچھتھ ہسا وَلَے بٲلی، بہٕ حظ چھُس أزیُک تام رٔچھُم، بنووُم۔ ہے۔ وٕنکیٚنَس کران حملہٕ بٲیِس۔ بوز سا، ہے، بوز سا، ہے، بہٕ ہسا کرٕ۔ ہے، مۄکلاو سا میون تہِ، ہے، مۄکلاو سا میون تہِ، ہے۔ ہے، ہتا دُشوَے بٲے بارٕنۍ چھِو یِوان یارٕ، حملہٕ کٔرۍ کٔرۍ۔ أزیُک تام رٔچھمو، عیٖد بٔڑ بنان۔ ہے، ہتا تۄہہِ یہِ گوٚو سورُے، بہٕ نیرٕ۔ بوز، بوز، بوٗزِو یارا کَتھ۔ بہٕ نیرٕ، مےٚ گوٚو ہے، بوز، ہے، بہٕ ہسا کَتھ، بہٕ ہسا کَرٕ کَتھ۔ ژےٚ ما چھی پونٛسہٕ؟ ما درٛٲے ژےٚ؟ کِہیٖنۍ حظ، مےٚ نِش نہ حظ بننٕے۔ ژےٚ چھی لیکھِتھ دیُتمُت اوترٕ ایفیڈیوِٹس، ٹھیٖک چھا؟ تیٚلہِ ٲسِو خاص تَمہِ دۄہ۔ ترٛاو یِمن پَنُن زٔمیٖن حِصہٕ یُس یہِ چھی۔ اچھا۔ ترٛاو یِمنٕے تہٕ گانٛد گٔے صاف۔ نیرِ میون زٔمیٖن تہِ گوٚو تۄہہِ، مےٚ گوٚو ٹھیکدر صٲبَس نِش لفظ گردٲنی۔ بہٕ چھُس وۄنۍ تۄہہِ زیوٗٹھوٗ بوے، گٔے مےٚ لفظ گردٲنی، گٔژھِو زٔمیٖن گوٚو تۄہہِ۔ نیٖرِو سا، أمۍ ترٛوو نہٕ پَنُن حِصہٕ۔ بہٕ ہسا چھُسے شام تام پرٛاران، مےٚ گژھِ یہِ دیُن لیکھِتھ زٔمیٖنَس۔ زٔمیٖنَس أمۍ ہے دیُتمُت چھُ لیکھِتھ۔ أمۍ چھُ دیُتمُت لیکھِتھ، أمۍ کَتہِ چھُ دیُتمُت لیکھِتھ؟ اوترٕ وَنیٛاو نا أمۍ بہٕ ہٮ۪مہٕ زٔمیٖن۔ ییٚلہِ نہٕ پَتہٕ تَمہِ ساتہٕ ہیوٚت نہٕ، مےٚ دِیِن ژٕ۔ نہ، أمۍ چھُ دیُتمُت ایفِڈیوِٹ، آ۔ تَتھ منٛز چھُ أمۍ دیُتمُت مےٚ لیکھِتھ، اگر نہ سا مےٚ وقتَس پٮ۪ٹھ پونٛسہٕ درٛاے، بہٕ ہسا دِمہٕ پَنُن۔ او، رَچھنَس چھِ یِہوٚے مٔزوٗر دِوان تۄہہِ۔ وَس سا، وَس سا، وَس سا، ژٕ ہسا چھِ دِوان یِہوٚے۔ زٔمیٖن چھُوا تۄہہِ؟ آ، وٕنکٮ۪س یہِ زٔمیٖن چھِ سٲلِم، یہِ حظ یہِ تہِ یہِ ہن چھِ میون سٲلِم۔ میون حظ چھِ ییٚکیٛاہ یِم پۄل اَپٲرۍ، ہُہ ییٚکیٛاہ ہُہ سٲلِم ہوٚتہِ۔ اَدٕ وَلہٕ کینٛہہ نہ چھُ پَرواے، تۄہہِ باقٕے پونٛسہٕ چھُو تۄہہِ رٔٹمٕتۍ پنٛنہِ۔ اَہَن حظ، آ۔ بہٕ اوسُس تۄہہِ ییٚمہِ سُنٛدُے حِصہٕ یوکُن۔ آ، آ۔ اَمیُک تہِ کَرمو بہٕ تۄہہِ پَگاہ دۄہَس منٛز ختم۔ ٹھیٖک۔ تُہۍ دِیِو مےٚ کٲلۍ کٮ۪تھ وٕچھِو کورٹَس منٛز، تُہۍ دِیِو مےٚ لیکھِتھ۔ اَہَن حظ۔ ٹٮ۪نشَن تہٕ گول، تہٕ پَتہٕ چھُنہٕ تۄہہِ پریشٲنی کینٛہہ، بہٕ دِمہٕ یَتھ تار وار پانَے۔ چلو ٹھیٖک۔ باقٕے پونٛسہٕ چھِ ژےٚ رٔٹمٕتۍ، چھُو نا؟ اَہَن حظ، آ۔ چلو ٹھیٖک، صُبحَس سَمکھو أسۍ۔ اَدٕ حظ۔ وارٕ کارٕ سَمکھو أسۍ صُبحَس، دِمو بہٕ پونٛسہٕ، کٲلۍ کٮ۪تھ وَسو۔ چلو ٹھیٖک، پَگاہ چاے کَپا چٮ۪مو؟ ہے نہ، بَس وۄنۍ کیٛاہ؟ نہ، وۄنۍ کیٛاہ، نہ، بَس۔ وَلہٕ ما یہِ چشمہٕ، یِم تہِ چھَم چانہِ، کوتاہ کَرَے شُکُر، لاکھ لاکھ شُکُر۔ بٲے بارنہِ ترٛٮ۪ن آب تَرٮ۪کھ نہٕ مٔنٛزۍ۔ ما بہٕ تہِ بَلایہِ چھَلہٕ کَرِ مَکھ۔ اَکھ کھیٚیہِ مَکھ پرٛاپرٹی۔ یہِ اوسُکھ تہِ۔ بیٚیہِ کٔرِم ترٛٮ۪ن سایڈَن ترٛےٚ۔ کونٛکھ ٲسۍ یِتھ کٔنۍ دُشمَن چھِ زاگان دُشمَنَس، یِتھ کٔنۍ چھِ وٕنکٮ۪ن بٲے بارٕنۍ زاگان۔ مےٚ بَنے سَتَن پیٖڑٮ۪ن خٲطرٕ وراثت۔ میٛانٮ۪ن شُرٮ۪ن چھِ آرام، بیٚیہِ ہیٚکہِ مےٚ کھۄٹٮ۪ن پونٛسَن منٛز ٹٮ۪نشَن گوٚو۔ وۄتھ سا پانہ، ژھانٛڈ سا بیٛاکھ شِکارا، میٛانہِ کھۄتہٕ فِتَن دوٗز تہِ چھُنہٕ کانٛہہ۔ دوستو، یہِ میسیج چھِ تِمن اِنسانن ہٕنٛدِ خٲطرٕ، یِم بیٚکہِ سٕنٛزِ کتھِ پٮ۪ٹھ بھروسہٕ کٔرِتھ پنٕنۍ خانہٕ چھِ وۄجاڑ کران۔ پننٮ۪ن رشتہٕ دارن، پننِس رشتس چھِ ٹکھ لگان۔ یِتھے کٔنۍ کانٛہہ چھُ تران، اِنسانس کران کٲم، دوٗرٮ۪ر دِوان، پانس تُلان فٲیدٕ۔ ییٚمہِ چیٖز نِش گژھِ بچُن اِنسان، ہر ہمیشہِ گژھِ اکھ مۄٹھ تھاوٕنۍ۔ باقٕے وۄنۍ نذیٖر صٲب تہٕ بیٚیہِ کٔرۍزیو سون پیج فالو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تہٕ بیٚیہِ وَنہِ جانو صٲب۔ بیٚیہِ کٔرۍزیو لایِک تہٕ کومٮ۪نٛٹ۔